وأصحاب محمد وأهل بيته۔ آلِ رسولن رٹھ دامانے، دیٖن دُنیاہٕچ سامانے۔ صلی اللہ علی محمد وعلی آلہ۔ یوٚد گدا چھُکھ پننہِ بادشاہی، مگر اہلِ بیتن کرکھ یوٚد۔ واہ واہ گدائی۔ صلی اللہ علی محمد وعلی آل محمد۔ بر محمد یِم ٲسۍ گوشہِ گوشے، چشمن ہُنٛد وندکھ بگاش۔ واہ واہ۔ صلی اللہ علی محمد وعلی آلہ۔ کوٚرُکھ نا زِندٕ دیٖنِ خۄدٲیی، اہلِ بیتن کرکھ یوٚد وفا۔ صلی اللہ علی محمد وعلی۔ خدایا بحق بنی فاطمہ کہ بر قول ایمان کنی خاتمہ، اگر دعوتم رد کنی ور قبول، منو دست دامان آل رسول۔ صلی اللہ علی وأصحاب محمد وأهل بيته وأزواج محمد وذريته۔ لك الحمد يا الله، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، سيدنا وشفيعنا نبينا مولانا محمد وعلى آله وأصحابه أجمعين. اللهم آتنا خير الدنيا وخير الآخرة، واصرف عنا يا ربنا يا مولانا جميع شر الدنيا وشر يوم الآخرة. يا ربنا نحن الفقراء وأنت الغني، نحن الضعفاء وأنت القوي. يا أرحم الراحمين، أنت أعلم بذنوبنا فاغفرها، وأنت أعلم بعيوبنا فاسترها، وأنت أعلم بأمراضنا فاشفها. يا محول الأحوال، حول حالنا وحال المسلمين إلى أحسن الحال. کریم خدایا، یہِ کینٛژھا یہِ چھِ محفل منٛز پرناو، یہِ واتناو بدرجۂ اجابت۔ ختم کلام اللہ، توبہ استغفار، ختمات المعظمات، آیات بینات، تسبیحات و تہلیلات، درود و دعوات، صلوات زاکیات، نعت و مناقب و مناجات، بالخصوص مولود مسعود جناب رسول کریم۔ اے ربا، صاحب خانہ سُنٛد عقیدت لولن محبتن یہِ کرُن کر قبول۔ سٲنِس پرنس سوی اجابت، پرنس کرنس منٛز یِم غلطی، بے ادبی، کمی پیشی گٔے، تتھ دِ معافی۔ یہِ کر محض پننہِ رضا خٲطرٕ قبول۔ اے خدایا، ہدیتن تحفتن کر امیُک ثواب پیش در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم، بیٚیہِ تمام نبیینن، صدیقینن، شہداہن تہٕ صالحینن۔ بیٚیہِ واتناو ہدیتن تحفتن امیُک ثواب تمام نبی کریمن، ازواج مطہراتن، بنات المکرماتن، اولاد رسولن۔ اے خدای، بیٚیہِ واتناو ہدیتن تحفتن امیُک ثواب جملہ صحابہ کرامن، تمام تابعینن، صحابیاتن، تابعینن، تبع تابعینن، ائمہ مجتہدینن، اولیاء کاملینن، علماء ربانینن۔ یا اللہ، بیٚیہِ واتناو تمام اولیاء صلحان، اتقیان، اصفیان، اولیاء، بالخصوص سلطان اولیاء شیخ سید شاہ عبد القادر جیلانی، روی زمین کٮ۪ن تمام اولیاءن، مولا تمام صوفیان، تمام ائمہ مجتہدینن، کریمہ تمام مجددینن، محدثینن، متکلمینن، فقہاء کرامن، ربا تِہِنٛدۍ درجات تھاو بلند و بالا۔ علی الخصوص واتناو اولیاء جموں و کشمیر، علماء اہل السنہ والجماعہ، یِم تہِ دنیا منٛز درٛاے چٲنۍ مقبول میانہِ بارگاہ، تِمن سارنٕے کر یہِ ہدیہِ قبول۔ ربا تِہنٛدے پاس کر تمام مومنین و مومناتن مغفرت، یِم تہِ دنیا منٛز درٛاے تِمن کر مغفرت، ییٚمہِ جماعت کٮ۪ن خاندان کٮ۪ن حقدارن۔ بیٚیہِ واتناو علی الخصوص امیُک ثواب محترم بلال صٲبنہِ والدہ محترمس۔ خدایا کرتن غریق رحمت، تٔمۍ سٕنٛز قبر بناو جنتُک باغ۔ از گژھن تٔمۍ سُنٛد روح معطر منور قرآن کہِ نوٗرٕ سۭتۍ۔ میانہِ ربا، تٔمِس کر قبرِ اندر اطمینان عطا، پننِس نبی سُنٛد کرُس دیدار عطا۔ صبح قیامتس تام تھٲیزن پرسکون قبرِ اندر تمام آفاق، تمام ہم غم مصائب کٔرۍزٮ۪س قبرِ نِش دوٗر۔ یا اللہ، پننِس نبی سُنٛد دیٖدار تہٕ نوٗر کرُس عطا، حوضِ کوثرٕچ تریش کٔرۍزٮ۪س عطا۔ تمام یِم غلطی گۄناہ گٔمٕتۍ، تِمن دیٖزٮ۪س معٲفی۔ یِم نیکی کٔرمٕژ چھن، تِم کٔرۍزٮ۪س پننہِ بارگاہہِ منٛز قبوٗل۔ یِم اہلِ خانہ پتھ کُن روٗدِس، یِمن کر صبرِ جمیٖل عطا۔ بیٚیہِ بناوُکھ یِم تہنٛدِ خٲطرٕ باقیات و صالحات۔ ییٚمہِ خاندان کٮ۪ن، ییٚمہِ جماعت کٮ۪ن، ییٚمہِ گامہٕ کٮ۪ن تمام مومن و مومناتن کر مغفرت۔ رۄبا، تِمن کر تورُک عالم بہتر، اسہِ کر دۄشوے عالم جان۔ اسہِ یہِ پوٚر واتناوُکھ امیُک ثواب، بیٚیہِ واتناوُکھ تمام امواتن، بالخصوص صاحب خانہ، یِم حقدار، تعلقدار، رشتہٕ دار، مومنین مومنات دنیا منٛز رخصت گٔمٕتۍ، سارنٕے واتناوُکھ بیٚیہِ ثواب سورۃ الفاتحہ والاخلاص۔ سیدنا محمد۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. صراط الذين أنعمت عليهم غير المغضوب عليهم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك. پروردگارا، تِمن کر تورُک عالم بہتر۔ مولا کریمہ، تِہُنٛد روح تھاوُن یِمن پٮ۪ٹھ راضی۔ یِم بناوُکھ تِہنٛدِ خٲطرٕ باقیات صالحات۔ عظمت والہِ خدا، یِہُنٛد باب صٲب تہِ تھاوُن بہ سلامت۔ صحت و سلامتی واجِنۍ زندگی تھاوُن سلامت۔ مولا، اہلِ خانہ تھاوُکھ آباد۔ مولا کریمہ، یِم اتھ پھٲلٲیِن حاجت تہِ کر روا۔ یا ربا، یِمو از صبح پٮ۪ٹھے محفل منٛز عقیدتن لولن شرکت کٔر، یِمن سارنٕے خٲطرٕ، میانہِ خٲطرٕ، اہلِ خانن خٲطرٕ بناوُن یہِ مجلس نجاتُک ذٔریعہٕ، کامیٲبی خوشحٲلی ہُنٛد ذٔریعہٕ۔ مولا، صاحب خانس یِم آشہٕ اُمید وابستہٕ یتھ محفل سۭتۍ، تِم سٲری حاجت کرُس روا۔ تِمن سارنٕے کامٮ۪ن انُس رُت شوٗب، ہر کارِ خٲرس انُس شوٗب۔ میانہِ رۄبا، ہمو غمو دکھو دادیو نِش دِکھ نجات۔ ییٚمہِ گرٕکۍ سٲری پریشٲنی کر دفع۔ خدایا، خیر کرُکھ عطا۔ مولا، سلامتی کرُکھ عطا۔ خدایا، خوشحالی کرُکھ عطا۔ تمام ہم غم کر، سحر کر، جود کر ییٚتہِ دفع۔ سلامتی کر یِمن عطا۔ مال جان کاربار دین ایمان تھاوُکھ بہ سلامت۔ اے ربا، یِم اتھ دارِ دین حاجت تہِ کر روا۔ یا اللہ، از کر تمام بیمارن شفا۔ یِم یتھ گرس منٛز، جماعتس منٛز، محلس منٛز، علاقٕکۍ تمام بیمار، گرن منٛز، سفرن منٛز، حضرن منٛز، قید خانن منٛز، شفا خانن منٛز، ربا، تمام بیمارن بخش شفا۔ کُڑُر مرضو نِش دِ نجات، لاعلاج دادیو نِش دِ نجات۔ عظمت والہِ ربا، یِم نا اُمید گٔمٕتۍ چھِ دادیو سۭتۍ، دواہو نِش گٔمٕتۍ نا اُمید، از کردکھ پننہِ شفا خانہٕ منٛز وۄنۍ شفا۔ یِم تہِ بے اولاد، تِمن کر اولادِ صالح عطا۔ اے کریمہ، یِم بے روزگار، یِمن دِ رٕتۍ رٕتۍ روزگار، یِمو دعاہن ہٕنٛدۍ درخواست، یِم دینی حاجت تہِ کر روا۔ صاحب خانہ سٕنٛز عرضی کر قبوٗل، أہنٛدِس عیالس یٲری، أہنٛدٮ۪ن بچن بچن یٲری، دیٖنٕچ تہٕ دُنیہٕچ عزتٕچ صحتٕچ یٲری۔ یِم گرس منٛز ماجہِ بیٚنہِ کورِ، یِمن دِ ہاو رُت بہار۔ یِم مہمان و میزبان یژھان، ربا تھاوُکھ در امن و امان، بپاشِ نبی آخر الزمان۔ خدایا، اسہِ سارنٕے ہٕنٛدِس رزقس، روزگارس، زراعتس، کاربارس وسعت۔ رب العالمین، عمرن برکت، بدنن صحت، ایمانس حفاظت۔ کریم ربا، مسلمان مومنین تھاوُکھ ہر جایہِ محفوظ۔ عالم کٮ۪ن مسلمانن مالس، جانس، عزتس، آبروس، ایمانس حفاظت۔ یا ربا، صاحب دعوت سٕنٛز سارے عرضی کرس قبوٗل۔ از کرُس عرضی دستخط۔ گۄناہ سوا یِم حاجت تِم کرُس روا۔ آ ربا، اُمت کٮ۪ن کورٮ۪ن لڑکن کرس لوٚگ ہدایت، گمرٲہی بے راہ روی نِش نجات۔ تقوہُک لباس کر عطا، حیہُک لباس کر عطا۔ خلوتن جلوتن منٛز کر پنُن خوف عطا۔ خدایا، تکبری، گھمنڈی، ریاکٲری، غروٗر نِش نجات۔ سٲنۍ دِل کر مطمئن پننہِ ذِکرِ سۭتۍ۔ سٲنۍ دِل کر معرفت سۭتۍ منور۔ پنٕنۍ معرفت، پننِس نبی سٕنٛز محبت و معرفت کر عطا۔ آ خداے، بناو عاشقانِ مصطفیٰ، دشمنانِ رسول شرو نِش نجات، گمراہ فرقن ہٕنٛدِ شر نِش بچاو۔ یا ربا، بد مذہبن ہٕنٛدِ شر نِش نجات، بدخواہ، بد اراد، منافق، ابزیر، کذابن ہٕنٛدیو شرو نِش نجات، دوکھہٕ بازن ہٕنٛدیو شرو نِش بچاو، جعل سازن ہٕنٛدیو شرو نِش نجات۔ خدایا، صاحب خانس یِم عرضی حاجت تِم کرُس روا، اسہِ یہِ مۄنگ یہِ کرُس عطا۔ ربا، یہِ منگنے روٗد تہِ دِس پننہِ فضل و کرمہٕ سۭتۍ۔ یتھ محفل منٛز یِم بُزرگ اتھٕ دٲرۍ، یِمن تہِ کر عزتس، ایمانس، صحتس حفاظت۔ یِم نوجوان اتھٕ دٲرۍ دٲرۍ مےٚ سان کرُکھ اصلُک ہدایت۔